نوٗران نوٚن درٛاو صُبحٲے۔ نوٗران نوٚن درٛاو صُبحٲے، ہاے جانان گرٕ ژاو، ہاے جانان گرٕ ژاو۔ آمِنس مُبارک تھنہٕ پیوٚو تباہ۔ آمِنس مُبارک تھنہٕ پیوٚو تباہ۔ اللہ نوٗر پوٗر پٮ۪ٹھٕ آو، ہاے صُبحٲے نوٗر پوٗر آو صُبحٲے صُبح۔ جانان گرٕ ژاو۔ آمِنُن خان مول قدرتن پان۔ آمِنُن خان مول قدرتن۔ اللہ نوٗران ہٮ۪تھ آو صُبح، صُبحٲے نوٗران آو صُبحٲے صُبحٲے جانان۔ ہاے جانان گرٕ ژاو۔ ملکن چھےٚ شٲدی، فلکن مُنٲدی۔ ملکن چھےٚ شٲدی، فلک۔ اللہ حوٗرو تہِ بُرچاو صُبح۔ ہاے حوٗرو تہِ بُرچاو صُبح۔ ہاے نوٗران ہٮ۪تھ صُبحٲے جانان ژاو صُبح۔ دوٚپُس نوٗرُے چھُ ہیٚرِ بۄن، نوٗر شٮ۪ن طرف۔ نوٗرُے چھُ ہیٚرِ بۄن، نوٗر شٮ۪ن طرف۔ بیٚیہِ وَنُس نوٗرُے چھُ ہیٚرِ نوٗر شٮ۪ن طرف۔ اللہ نوٗرُے چھُ نوٗر شٮ۪ن، مگر نوٗر مہراز آو صُبح۔ اللہ نوٗر مہراز آو صُبح۔ ہاے جانان صُبح، نوٗران سون آو صُبح۔ ہاے جانان گرٕ۔ قدسی چھِ خندان، خوشی زمین و آسمان۔ قدسی چھُ خندان، خوشی زمین و آسمان۔ آسمان، مگر سایبان سون آو صبح۔ اے سایبان اللہ دپُس مہربان سون آو صبح، صبح جانان ژاو صبح۔ ہاے نوران سون آو۔ شاہ میلادس قد شمشاد، شاہ میلادس شمشاد، نور کُے چھُ پٲراو صبح، نور کُے چھُ پٲراو صبح۔ ہاے جانان گر صبح، ہاے نوران نُن۔ آو بعد مدت باران رحمت، آو بعد مدت باران رحمت، فرشس تہِ کھوٚت چاو صبح۔ فرشس تہِ کھوٚت صبح۔ ہاے جانان صبح، ہاے نوران نُن۔ کُلۍ کٔٹۍ پھٔلِتھ آے، سبزار ؤلِتھ آے۔ کُلۍ کٔٹۍ پھٔلِتھ آے، سبزار۔ کُلۍ کٔٹۍ پھٔلِتھ آے، سبزار۔ اللہ ثمر مدُر درٛاو صبح، ثمر مدُر درٛاو صبح، صبح جان صبح۔ ہاے نوران نُن۔ حیوان جانوار آے در گفتار، حیوان جانوار آے در۔ دپُس ترجمان سون آو، ہاے ترجمان سون صبح۔ جانان گر ژاو صبح، نوران نُن صبح جانا۔ صبح جانان گر ژاو۔ ہاے آمین، آمین۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين۔ رۄبا، از چھِ منٛگان، از تھاو سون یہِ نعت شریف پرُن قبوٗل۔ رۄبا، از تھاو سٲنۍ منٛگ منٛگ کرٕنۍ قبوٗل۔ رۄبا، از چھِ عظیٖم دۄہ یوم العید۔ رۄبا، از چھِ منٛگان، از چھِ فرحتُک دۄہ۔ از چھِ فرحتُک دۄہ رۄبا، از چھِ خوشی تہٕ مسرتُک دۄہ، از چھِ رۄبا خوشی ہُنٛد دۄہ میانہِ رۄبا۔ مگر از تہِ چھِ کینٛہہ بندٕ چٲنۍ بندٕ گۄنہگارٕے صحیح، مگر تِم چھِ وٕنکٮ۪ن تہِ مُصیبتن اندر۔ رۄبا، از تہِ چھِ چٲنۍ کینٛہہ بندٕ یتھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ، تِم چھِ ہسپتال وانن اندر۔ رۄبا، از چھِ کۭتیاہ چٲنۍ بندٕ یِم مُصیبتو ؤلمٕتۍ چھِ۔ رۄبا، از چھِ منٛگان، از یُس ییٚمہِ حالہٕ چھُ پریشان، سُہ کرُن تمہِ حالہٕ آزاد۔ رۄبا، یُس ییٚمہِ غمن چھُ ووٚلمُت، رۄبا، از چھِ منٛگان، از کرتن آزاد۔ رۄبا، از ییٚمِس یۄس پریشٲنی چھِ، یا اللہ، سۄ کرُس دوٗر۔ رۄبا، یُس صحت کِس تکلیفس اندر چھُ مبتلا، یُس ہسپتال وانن اندر چھُ، تِم تہِ مناوہن پننِس عیالس منٛز عیٖد، تِم تہِ مناوہن عیٖد پننِس عیالس منٛز۔ مگر رۄبا، چون یژھُن اوس نہٕ شاید از کینٛہہ، مگر از چھُے منٛگان، از اوٚنمَے وسیٖلہٕ رحمتُک پیغمبر محمد رسول اللہ۔ از مت وٕچھ تہٕ سانٮ۪ن عملن کُن میانہِ رۄبا، پننِس ٹٲٹھِس نبی سٕنٛز رحمتس کُن وٕچھ تہٕ۔ أسۍ یِتھ چھِ تِتھۍ چھِ، مگر توتہِ چھِ چٲنِس نبی سٕنٛز اُمتی میانہِ رۄبا۔ از چھُے منٛگان، از کر سانٮ۪ن تمام دادٮ۪ن شفا، سانٮ۪ن تمام غمن شٲدۍ۔ رۄبا، یِم بے اولاد از اولاد ژھارنہِ چھِ آمٕتۍ چٲنِس دربارس اندر، تِمن اولاد والٮ۪ن ہٕنٛز، تِمن بے اولادن چھے تمی دۄہ خوشی ییٚلہِ تِمن اولاد میلہِ۔ رۄبا، از چھُے منٛگان، تِم تہِ کرتکھ یتھ خوشی منٛز شٲمِل، تِمن تہِ کرتھ اولادِ صالح عطا، تِمن کرتھ اولادِ صالح عطا۔ رۄبا، از چھِ کۭتیاہ یتیٖم پیاران، تِمن تہِ اگر مول موج آسہِ، تِم تہِ گژھن یتھ خوشی منٛز شٲمِل۔ مگر رۄبا، ژےٚ چھُے نہٕ، رۄبا، ژٕ چھُکھ زانان، سون ٹوٹھ نبی صلی اللہ علیہ وسلم عیٖد گاہ نیرنہٕ برونٛہہ اوس دِوان تِمن یتیٖمن نظر، یِمن یتیٖمن نہٕ کٕہٕنۍ پرسانہِ حال اوس آسان۔ رۄبا، از چھُے منٛگان، تِمن یتیٖمن ہُنٛد کر رُت چارٕ۔ رۄبا، یتیٖمن کر رُت چارٕ۔ رۄبا، مۄنٛڈن تہٕ مسکیٖنن کر پنٕنۍ یٲری۔ رۄبا، تنگ دستن کر وسعت دست عطا۔ رۄبا، ییٚمِس ظفر صٲبس چھے ہمشیر بے اولاد، رۄبا، تٔمِس کر تہِ اولادِ صالح عطا۔ رۄبا، کرُس اولادِ صالح عطا۔ یہِ عظیٖم فرحتُک تہٕ خوشی ہُنٛد دۄہ اوٚنمَے وسیٖلہٕ۔ رۄبا، کرُس اولادِ صالح عطا۔ مےٚ نِش کۭتیاہ چھِ یِوان تِم، یِم بے اولاد چھِ، رۄبا، تِمن کر اولادِ صالح عطا۔ کرُکھ نیک اولاد عطا۔ رۄبا، یُس یتھ غمس منٛز، سُہ کرُن تمہِ غمہٕ منٛز آزاد۔ رۄبا، محترم امتیاز صٲب چھِ اَسہِ برادر، یُس اَسہِ اُستاد چھُ یتھ دارالعلومس اندر، ییٚتٮ۪ن چھُ منٛزٕ امامت تہِ کران، امام تہِ چھُ یتھ مسجد۔ رۄبا، تٔمۍ سٕے چھُ وٕنکٮ۪ن والدے محترمہ ہاسپٹلس اندر، صورس منٛز۔ سُہ تہِ مناوِ ہا عیٖد پننِس عیالس منٛز، مگر والدے محترم چھس ہسپتالس منٛز زیر علاج وٕنکٮ۪نس، بلکہِ کرٹیکل کنڈیشنس منٛز چھِ سۄ، یعنی سخت بٮ۪مار چھِ۔ رۄبا، از چھُے منٛگان، از بخشُس شفا۔ رۄبا، یہِ عیٖد ہُنٛد دۄہ اوٚنمَے وسیٖلہٕ، از بخشُس شفا۔ شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ بیٚیہِ چھِ اَسہِ غلام نبی، چھِ اَسہِ ییٚتٮ۪ن غلام نبی میٖر، تٔمِس چھِ یِم بچی بٮ۪مار، تٔمِس چھِ 200 رۄپیہِ سوٗزمٕژ مسجد پاکس نیاز۔ رۄبا، تٔمِس تہِ بخش شفا۔ رۄبا، تٔمِس تہِ بخش شفا۔ سۄ تہِ چھِ شاید ہسپتالس اندر، ہا؟ رۄبا، تٔمِس تہِ بخش شفا۔ شفایہِ کاملہ کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ یِتھۍ کۭتیاہ آسن ہسپتال وانن اندر یا گرن منٛز بٮ۪مار، یا اللہ، تمامن بخش شفا، تمامن بخش شفا۔ ییٚمِس حٲج صٲبس چھِ گرٕ واجٮ۪ن بٮ۪مار، حٲج باے، یا اللہ، تٔمِس تہِ بخش شفا۔ رۄبا، تٔمِس تہِ بخش شفا۔ رۄبا، شفایہِ کامل کرُس عطا، شفایہِ عاجلہ کرُس عطا۔ بیٚیہِ تہِ چھِ کۭتیاہ یِم نہٕ پنٕنۍ مرض چھِ کٲنٛسہِ ہٮ۪کان ژےٚ سوا ؤنِتھ، میانہِ رۄبا، تِمن تہِ بخش شفا۔ یِم پوشیدٕ مرضن منٛز چھِ مبتلا، تِمن تہِ بخش شفا۔ رۄبا، کۭژاہ کورِ چھِ پوشیدٕ مرضن منٛز مبتلا، یِم نہٕ پنٕنۍ دٲدۍ چھِ ہٮ۪کان کٲنٛسے ؤنِتھ۔ مےٚ چھِ نظرن تل واریاہ تِم، رۄبا، تِمن تہِ بخش شفا۔ رۄبا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ رۄبا، أسۍ سٲری چھِ بٮ۪مار روحٲنی مرضن منٛز، یعنی سٲنۍ روح چھِ گٔمٕتۍ بٮ۪مار۔ رۄبا، سانٮ۪ن روحٲنی مرضن شفا، سانٮ۪ن روحٲنی مرضن شفا، سانٮ۪ن جسمٲنی مرضن شفا۔ آمین۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين.